سورہ سجدہ چھُ مکی، 30 آیہ کریمہ۔ بسم اللہ الرحمن الرحیم، الف لام میم۔ یِم چھِ حروف مقطعات، یِمن ہُنٛد معنی زانہِ پانہٕ خدا۔ تنزیل الکتاب لا ریب فیہ من رب العالمین۔ ییٚمہِ کتابہِ ہٕنٛدِس، یعنی قرآن مجید کِس نٲزِل سپدنس منٛز چھُنہٕ کانٛہہ شکا۔ یِہے چھِ نٲزِل سپدان رب العالمین سٕنٛدِ طرفہٕ۔ ام یقولون افتراہ، کیٛاہ منکر چھا ونان کہِ یہِ چھُ پانے دِلہٕ ٹھہرومُت حضرت محمدن صلی اللہ علیہ وسلم؟ یہِ تِہُنٛد ونُن چھُ بالکل غلط۔ یہِ چھُنہٕ کٲنٛسہِ بنوومُت۔ بل هو الحق من ربک لتنذر قوما ما اتاهم من نذیر من قبلک لعلهم یہتدون۔ بلکہِ چھےٚ یہِ کتاب پٔزۍ پٲٹھۍ تُہنٛدِس پروردگار سٕنٛدِ طرفہٕ نٲزِل سپٕزمٕژ، یُتھ تُہۍ امہِ سۭتۍ بیٖم کٔرِو پروردگار سٕنٛدِ عذابہٕ نِش تِمن لوٗکن، یِمن کُن نہٕ تۄہہِ برونٛٹھ کانٛہہ پیغمبرا بیٖم کرون آمُت چھُ، دٮ۪و تِم لوٗکھ راہِ راستس پٮ۪ٹھ یِن۔ اللہ الذی خلق السماوات والارض وما بینہما فی ستۃ ایام ثم استوی علی العرش۔ اللہ تعالیٰ گوٚو سُے ذاتِ پاک، ییٚمۍ آسمان تہٕ زمیٖن بیٚیہِ تِم مخلوٗقات، یِم تِمن دۄن منٛز باگ چھِ، پٲدٕ کٔرۍ شٮ۪ن دۄہن ہٕنٛدِس مُدتس اندر۔ توپتہٕ سپُد سُہ قٲیِم تہٕ جلوٕ فرما عرشس پٮ۪ٹھ، یُس تختِ سلطنتس مشابہ چھُ، تمہِ طریٖقہٕ یُس تٕہنٛدِس شانس سزاوار تہٕ لایق چھُ۔ ما لکم من دونہ من ولی ولا شفیع افلا تتذکرون۔ سُہ چھُ تیُتھ بوٚڑ تہٕ عظیٖم الشان کہِ تٕہنٛدِ رضا تہٕ اجازت ورٲے چھُنہٕ تُہُنٛد کانٛہہ مددگارا، نہ کانٛہہ سُفٲرِش کرونا۔ البتہٕ تٕہنٛدِ اجازتہٕ سپدِ شفاعت، مگر نصرت و مددس متعلق آسہِ نہٕ اجازتٕے۔ پس کونہٕ چھِو تُہۍ نصیحت رٹان کہِ اِتھِس ذاتِ پاکس ہیٚکیٛاہ شریٖک ٲسِتھ؟ یدبر الامر من السماء الی الارض ثم یعرج الیہ فی یوم کان مقدارہ الف سنۃ مما تعدون۔ سُے خدا چھُ تیُتھُے کہِ آسمانہٕ پٮ۪ٹھٕ زمیٖنس تام یِم کامہِ چھےٚ، تِمن سارنٕے ہُنٛد تدبیٖر تہٕ انتظام کرون چھُ سُے۔ توپتہٕ یِن سٲری معاملہٕ تہٕ سارے کامہِ تٔسۍ برونٛٹھ کُن پیش کرنہٕ تتھ دۄہس اندر، ییٚمہِ دۄہُک مقدار تُہنٛدِ گرٛنٛز موٗجوٗب 1000 ؤری آسہِ، یعنی قیامتُک دۄہ۔ ذالک عالم الغیب والشہادۃ العزیز الرحیم۔ یِہوٚے خدا چھُ زانوُن تہِ سورُے، یہِ کھٔٹِتھ چھُ، بیٚیہِ یہِ نوٚن چھُ، سٮ۪ٹھاہ غلبہٕ وول، زبردست، سٮ۪ٹھاہ رحمت وول۔ الذی احسن کل شیء خلقہ وبدأ خلق الانسان من طین۔ ییٚمۍ پروردگارن سٮ۪ٹھاہ رُت کوٚر پرٛٮ۪تھ چیٖزا، بیٚیہِ کوٚر تٔمۍ ابتدا انسان سٕنٛزِ پیدٲیشہِ ہُنٛد میٚژِ نِشہِ۔ ثم جعل نسلہ من سلالۃ من ماء مہین۔ توپتہٕ کوٚرُن پٲدٕ تُہُنٛد نسل تہٕ اولاد پُشتہٕ منٛزٕ کڑنہٕ آمتہِ بے قدر ضعیف آبہٕ قطرٕ نِشہِ۔ ثم سواہ ونفخ فیہ من روحہ وجعل لکم السمع والابصار والافئدۃ قلیلا ما تشکرون۔ توپتہٕ کوٚرُن ماجہِ ہٕنٛدِس شِکمس منٛز تُہُنٛد بدن برابر، توپتہٕ واتنووُن تتھ منٛز پھۄکھ دِتھ پنُن روح۔ بیٚیہِ کٔرِن پٲدٕ تُہٕنٛدۍ کن بوزنہٕ خٲطرٕ، بیٚیہِ أچھ وٕچھنہٕ خٲطرٕ، بیٚیہِ دِل زاننہٕ خٲطرٕ۔ یِم سٲری چیٖز، یِمو سۭتۍ تٕہٕنٛز کمالِ قۄدرت ثٲبت سپدان چھےٚ، ٲسۍ منٛگان تٕہٕنٛز شُکر گُزٲری کرنس، مگر سٮ۪ٹھاہ کم چھِو تُہۍ تٕہٕنٛز شُکر گُزٲری کران۔ وقالوا أإذا ضللنا في الأرض أإنا لفي خلق جديد۔ قیامتٕکۍ مُنکِر چھِ ونان، کیٛاہ ییٚلہِ أسۍ میٚژِ سۭتۍ میٚژ گژھو، کیٛاہ اَسہِ چھا نوٚو پٲدٕ سپدُن؟ بل هم بلقاء ربهم کافرون۔ یِم چھِنہٕ مرنہٕ پتہٕ بیٚیہِ زِندٕ سپدنسٕے یوت عجٲیِب زانان، بلکہِ چھِ یِم پننِس خدایس سۭتۍ مُلاقات کرنس تہٕ تس برونٛٹھ کُن حٲضِر سپدنس تہِ مُنکِر۔ قل یتوفاکم ملک الموت الذی وکل بکم ثم الی ربکم ترجعون۔ تُہۍ فرمٲیِو، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ چھُنہٕ معدوم سپدُن، بلکہِ کڑِ تُہنٛدٮ۪ن روحن ملک الموت، یُس خدایہِ سٕنٛدِ طرفہٕ مقرر کرنہٕ آمُت چھُ، تُہنٛدۍ روح کڑنہٕ خٲطرٕ، تو پتہٕ یِیِو تُہۍ واتناونہٕ پننِس پروردگارس نِش، سُہ دِیِو عملن ہٕنٛز مٔزوٗرۍ، رٕژن ہٕنٛز رٕژٕے، یچھن ہٕنٛز یچھی۔ ولو تریٰ اذ المجرمون ناکسو رؤوسہم عند ربہم، ہرگاہ تُہۍ وٕچھوکھ یِم نافرمان کِتھ پٲٹھۍ آسن قیامتُک دۄہ کلہٕ بۄن کُن ترٲوِتھ پننِس خدایس برونٛٹھ کنہِ سخت شرمندگی اندر، تُہۍ وٕچھِو تِہُنٛد عجیٖب حالہ۔ ونان آسن، ربنا ابصرنا وسمعنا فارجعنا نعمل صالحا انا موقنون۔ اے سانہِ پروردگار، اسہِ وُچھ تہِ یتھ أسۍ انکار کران ٲسۍ، بیٚیہِ بوٗز اسہِ تہِ سورُے یتھ نہٕ أسۍ کن تھاوان ٲسۍ۔ سانہِ أچھ تہٕ کن آیہِ مٕژراونہٕ۔ معلوم سپُد کہِ یہِ کینٛژھا پیغمبر فرماوان ٲسۍ، تہِ سورُے اوس پوٚز۔ پس سوزکھ نا ژٕ اسہِ بیٚیہِ دُنیاہس کُن، أسۍ کرہو وۄنۍ تتہِ رٕژ عملہٕ۔ بے شک چھِ أسۍ وۄنۍ پوٗرٕ یقیٖن کروٕنۍ۔ مگر یہِ تِہُنٛد ونُن آسہِ تتہِ بالکل بیکار۔ لو شئنا لآتینا کل نفس ہداہا، ہرگاہ اسہِ منظوٗر آسہِ ہے، أسۍ کرہو پرٛٮ۪تھ شخصس ہدایت دُنیاہس اندر ایٖمانس تہٕ رٕژن عملن کُن۔ ولکن حق القول منی لأملأن جہنم من الجنة والناس اجمعین۔ مگر میٲنۍ کتھ چھِ ازلی تہٕ تقدیٖری، یۄس مےٚ ازلٕکۍ دۄہ واریاہو حکمتو موٗجوٗب محقق سپٕزمٕژ چھےٚ، کہِ ضروٗر برن تہٕ پوٗرٕ کرن بہٕ جہنم جِنو تہٕ انسانو سۭتۍ، یِم کٲفِر آسن اِکوٹہٕ۔ وۄنۍ ییٚلہِ تِہُنٛد دُنیاہس کُن گژھُن نامُمکِن چھُ، لہذا یی تِمن وننہٕ، فذوقوا بما نسیتم لقاء یومکم ہذا انا نسیناکم وذوقوا عذاب الخلد بما کنتم تعملون۔ وۄنۍ ژٕہِو تُہۍ ییٚمیُک مزٕ کہِ تُہۍ ٲسِو نا پنُن یتھ دۄہس منٛز سمکھُن، تۄہہِ اوسوٕ نا پنُن یتھ دۄہس منٛز سمکھُن مٔشروومُت؟ اسہِ تہِ مٔشرٲوِو تُہۍ، کیازِ رحمت نِش کٔرِو اسہِ تُہۍ محروٗم۔ وۄنۍ ژٕہِو ہمیشگی ہُنٛد عذاب، کیازِ تُہۍ ٲسِو نا تِژھے کامہِ کران۔ انما یؤمن بآیاتنا الذین اذا ذکروا بہا خروا سجدا وسبحوا بحمد ربہم وہم لا یستکبرون۔ ایمان انن نہٕ سانٮ۪ن آیاتن مگر تِمے لوٗکھ، تِمن ییٚلہِ تِم آیات ژھٮ۪تس پاونہٕ چھِ یِوان، وعظ و نصیحت چھُ کرنہٕ یِوان، متاثر سپدِ چھِ تِم سجدس منٛز پٮ۪تھ پننِس خدایہِ سُنٛد بپٲکی بحمد و ثنا یاد کران، بیٚیہِ چھِنہٕ تِم ایمان اننہٕ نِش کُنہِ قٕسمہٕ تکبر تہٕ غروٗر کران، یِتھ پٲٹھۍ کٲفِر چھِ تکبر کران۔ یہِ گوٚو تِہنٛدِ اعتقادُک حال۔ امہِ پتہٕ چھُ بیان تِہنٛدٮ۪ن اعمالن ہُنٛد۔ تتجافی جنوبہم عن المضاجع یدعون ربہم خوفا وطمعا ومما رزقناہم ینفقون۔ ایمان انن نہٕ سانٮ۪ن آیاتن مگر تِمے لوٗکھ، یِہنٛز لرٕ وتھرنیو نِشہِ خۄفتن نٮ۪ماز تہٕ تہجدٕچ نٮ۪ماز پرنہٕ خٲطرٕ دوٗر چھِ آسان۔ تمہِ علاوٕ چھِ منگان تِم پننِس پروردگارس آلو دیدی عذابٕکہِ خوفہٕ تہٕ ثوابٕچ اُمیدوٲری سان۔ بیٚیہِ چھِ تِم تمہِ مالہٕ منٛزٕ یُس اسی عطا کوٚرمُت چھُکھ خرٕچ کران خدایہِ سٕنٛدِ وتہِ اندر۔ فلا تعلم نفس ما اخفی لهم من قرة اعین جزاء بما كانوا يعملون۔ پس چھنہٕ کٲنٛسہِ أکِس خبر تِمن چیٖزن ہٕنٛز یِم کھٔٹِتھ تھاونہٕ آمٕتۍ چھِ تٕہنٛدِ خٲطرٕ غیبہٕ کِس خزانس اندر، یِمو چیٖزو سۭتۍ تِہنٛز أچھ شہلن۔ تِمے چیٖز آسن رٕژ مٔزوٗرۍ تِہنٛدِ خٲطرٕ تِمن رٕژن عملن ہٕنٛز یِم تِم کران ٲسۍ دُنیاہس اندر۔ افمن کان مؤمنا کمن کان فاسقا لا یستوون۔ کیٛاہ یُس شخص با ایمان آسہِ، سُہ چھا برابر تس شخصس یُس نافرمان تہٕ کٲفر آسہِ؟ نہ، ہرگز چھنہٕ یِم زٕ برابر۔ اما الذین آمنوا وعملوا الصالحات فلہم جنات المأوی نزلا بما کانوا یعملون۔ پس گٔے تِم لوٗکھ یِمو ایمان اوٚن، بیٚیہِ کَرٮ۪کھ رٕژ عملہٕ، تِہنٛدی خٲطرٕ چھِ روزنٕکۍ باغ بطورِ پیشکشی، یِتھ پٲٹھۍ مہمان عزیزن چھِ نفیس نفیس چیٖز بکمالِ احترام پیش کرنہٕ یِوان، تِتھ پٲٹھۍ نہٕ یِتھ پٲٹھۍ سٲیِل تہٕ محتاجس بے قدری تہٕ بے وقعتی سان دِنہٕ یِوان چھُ تِمن عملن بدل یِم تِم کران ٲسۍ دُنیاہس اندر۔ وَأَمَّا الَّذِينَ فَسَقُوا فَمَأْوَاهُمُ النَّارُ كُلَّمَا أَرَادُوا أَن يَخْرُجُوا مِنْهَا أُعِيدُوا فِيهَا وۄنۍ یِمو لوٗکو نافرمٲنی تہٕ کُفر کوٚر، تِہنٛدِ روزنٕچ جاے چھےٚ نارِ جہنم۔ تتھ اندر وٲتِتھ ییٚلہِ ییٚلہِ تِم تمہِ منٛزٕ نیرنُک خیال آسن کران، بیٚیہِ آسن تٔتھۍ منٛز واپس واتناونہٕ یِوان۔ وقیل لهم ذوقوا عذاب النار الذي كنتم به تكذبون۔ وننہٕ آسٮ۪کھ یِوان، ژٕ ہیٚیِو مزٕ تمہِ نارِ جہنمُک یتھ تُہۍ انکار ٲسِو کران۔ ولنذيقنهم من العذاب الأدنى دون العذاب الأكبر لعلهم يرجعون۔ بیٚیہِ ژٕہناووکھ أسۍ تِم بٔنمہِ درجُک عذاب دُنیاہس اندر قیامت کہِ بڑِ عذابہٕ برونٛٹھ، دٮ۪و تِم پایس پٮ۪تھ کُفرٕ تہٕ شرکہٕ نِش پوٚت پھیرن۔ یِتھٮ۪ن لوٗکن ہُنٛد عذابس گرفتار سپدُن چھُنہٕ عجٲیب کتھا کینٛہہ، تِکیازِ ومن أظلم ممن ذكر بآيات ربه ثم أعرض عنها إنا من المجرمين منتقمون۔ کُو اکھا چھُ یہِ ظٲلِم تس شخص سٕنٛدِ کھۄتہٕ یس وعظ و نصیحت آیہِ کرنہٕ پننِس پروردگار سٕنٛدیو آیاتو سۭتۍ، تو پتہٕ پھیُر تٔمۍ بُتھ تِمو آیاتو نِشہِ۔ لہذا کیٛاہ شُبہ چھُ تٕہنٛدِس مستحق عذاب آسنس اندر؟ ضروٗر ہٮ۪مو أسۍ تِمن نافرمانن انتقام، تُہۍ روٗزِو مطمئن یا رسول اللہ صلی اللہ علیہ وسلم۔ ولقد آتينا موسى الكتاب فلا تكن في مرية من لقائه وجعلناه هدى لبني إسرائيل۔ بے شک اسہِ کٔر عطا تُہنٛدی پٲٹھۍ موسیٰ علیہ السلامس کتاب تورات، ییٚمہِ کِس اشاعتس اندر تِمن تکلیف برداشت کرُن پیوٚو۔ یِتھے پٲٹھۍ کٔر اسہِ تۄہہِ تہِ کتاب عطا، امہِ کِس اشاعتس اندر پیٚیہِ تۄہہِ تہِ تکلیف برداشت کرُن۔ پس مہٕ روٗزِو تُہۍ شکس تہٕ ترددس اندر امہِ کتابہِ ہٕنٛدِس عطا سپدنس اندر۔ اتھ منٛز چھُنہٕ کانٛہہ شک تہٕ شُبہ۔ یا مہٕ کٔرِو تردد موسیٰ علیہ السلامس سۭتۍ در شبِ معراج ملاقات کرنس اندر۔ تۄہہِ کوٚروٕ حقیقت پٲٹھۍ تِمن سۭتۍ ملاقات، سۄ کانٛہہ نظر بندی یا خیٲلی ملاقات اوس نہٕ۔ بیٚیہِ کٔر اسہِ سۄ کتاب یعنی تورات بنی اسرائیل ہٕنٛدِ خٲطرٕ سببِ ہدایت۔ یِتھے پٲٹھۍ سپدِ تُہنٛزِ کتابہِ سۭتۍ تہِ واریاہن لوٗکن ہدایت۔ تُہۍ روٗزِو خۄش۔ وجعلنا منهم أئمة يهدون بأمرنا لما صبروا وكانوا بآياتنا يوقنون۔ بیٚیہِ کٔرۍ اَسہِ بنی اسرائیلو أنٛدرٕ واریاہ پیشوا، یِم وَتھ ہاوان ٲسۍ لوٗکن سانہِ حُکمہٕ موٗجوٗب۔ ییٚلہِ تِمو صبر کوٚر مُنکِریٖنن ہٕنٛدٮ۪ن تکلیٖفن پٮ۪ٹھ، بیٚیہِ ٲسۍ تِم سانٮ۪ن آیاتن پٮ۪ٹھ یقیٖن کران۔ امہِ سۭتۍ چھُ تسلی با ایٖمانن کہِ ییٚلہِ تِم تہِ اشاعتِ قرآنس پٮ۪ٹھ صبر کرن، تِم تہِ کروکھ أسۍ دُنیہٕکۍ امام تہٕ پیشوا۔ یہِ گوٚو دُنیہٕکہِ اعتبارٕ تسلی۔ إن ربك هو يفصل بينهم يوم القيامة فيما كانوا فيه يختلفون۔ بے شک تُہُنٛد پروردگارٕے کرِ فٲصلہٕ بنی اسرائیلن منٛز قیامتُک دۄہ تِمن سارنٕے کتھن اندر یِمن منٛز تِم اختلاف کران ٲسۍ۔ سُہ فٲصلہٕ گوٚو یِہوٚے کہِ با ایٖمانن واتناوِ جنتس اندر، کٲفرن واتناوِ جہنمس اندر۔ أولم يهد لهم كم أهلكنا من قبلهم من القرون يمشون في مساكنهم إن في ذلك لآيات أفلا يسمعون۔ کیٛاہ تُہنٛدٮ۪ن دُشمنن، یعنی مکہ کٮ۪ن کٲفرن، کرِ نا رہنمٲیی یہِ کتھ کہِ کۭتیاہ لوٗکھ کٔرۍ اَسہِ تِمن برونٛٹھ ہلاک کُفر و انکار سببہٕ؟ یِہنٛدیو مکانو تہٕ شہرو مٔنٛزۍ تِم از تہِ شہرِ شام کِس سفرس اندر یِوان گژھان چھِ، تِمو جایو مٔنٛزۍ گُزران چھِ۔ پٔزۍ پٲٹھۍ اتھ منٛز چھِ صاف صاف نشانہٕ ییٚمہِ کتھِ ہٕنٛدۍ کہِ اللہ تعالیٰ چھُ کُفرس تہٕ کٲفرن، شرکس تہٕ مُشرکن پٮ۪ٹھ بیزار۔ أفلا يسمعون، کیٛاہ تِم چھِنا تِمن تباہ و برباد گٲمتٮ۪ن لوٗکن ہُنٛد حال بوزان؟ وۄنۍ یِمن شُبہ چھُ قیامتس تہٕ مرنہٕ پتہٕ بیٚیہِ زِندٕ سپدنس متعلق۔ أولم يروا أنا نسوق الماء إلى الأرض الجرز فنخرج به زرعا تأكل منه أنعامهم وأنفسهم أفلا يبصرون۔ کیٛاہ تِم چھِنا وٕچھان کہِ أسۍ چھِ خۄشک زٔمیٖنس کُن آب واتناوان، دٔریاہن ہُنٛد یا بارانُک، تمہِ پتہٕ چھِ أسۍ تمہِ سۭتۍ سُہ زِراعت کھاران، ییٚمہِ منٛز تُہنٛدۍ چارپا بیٚیہِ تِم پانہٕ تہِ کھٮ۪وان چھِ؟ کیٛاہ تِم لوٗکھ چھِنا اتھ سٲنِس کمالِ قۄدرتس کُن روزمرٕ وٕچھان؟ یِتھے پٲٹھۍ کیٛاہ کروکھ أسۍ مۄردٕ بیٚیہِ زِندٕ، تو پتہٕ کڑوکھ زٔمیٖنہٕ منٛزٕ۔ وَيَقُولُونَ مَتَىٰ هَٰذَا الْفَتْحُ إِن كُنتُمْ صَادِقِينَ۔ تِم کٲفِر چھِ وَنان، کر آسہِ ییٚمہِ فٲصلُک دۄہ، ہرگاہ تُہۍ پوٚز وَنوٕنۍ چھِوٕ۔ قل يوم الفتح لا ينفع الذين كفروا إيمانهم ولا هم ينظرون۔ تُہۍ فرمٲیوکھ یا رسول اللہ صلی اللہ علیہ وسلم، فٲصلہٕ کہِ دۄہ دِیہِ نہٕ کانٛہہ نفع تہٕ فٲیدٕ تِمن کٲفرن پژھ کرٕنۍ تِہنٛز، بیٚیہِ یی نہٕ تِمن تمہِ دۄہ کُنہِ قٕسمہٕ مۄہلت دِنہٕ۔ فأعرض عنهم وانتظر إنهم منتظرون۔ پس پھِرِو تُہۍ رویہِ مُبارک پنُن تِمن نِش، یا رسول اللہ صلی اللہ علیہ وسلم، یِمن کتھن تِہنٛزن ہُنٛد مہٕ کٔرِو تُہۍ کانٛہہ خیالا، بلکہِ کٔرِو تُہۍ خدایہِ سٕنٛدِ حُکمُک تہٕ فٲصلُک تِہنٛدِ حقہٕ انتظار۔ بے شک تِم تہِ چھِ تُہنٛدِ تکلیف و ضررُک انتظار کران۔